العجائب ومظهر الغرائب، إمام المشارق والمغارب، الذي حبه فرض على الحاضر والغائب، أسد الله الغالب، غالب كل غالب، علي بن أبي طالب. ثم الصلاة والسلام على عترته النبي وأهل بيته الطيبين الطاهرين المعصومين. السلام عليكم ورحمة الله وبركاته. خداوند کریم تھٲوِن اَسہِ سارنٕے باصحت و باسلامت۔ اَسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ یِم مجلس ہٕنٛدۍ تہٕ یِمن سارنٕے مجالسن ہٕنٛدۍ عرفان، فیوضات تہٕ برکات تہٕ حسنات ٲسِن اَسہِ سارنٕے نصیب۔ وجود مقدس سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام ٲسِن اَسہِ سارنٕے راضی۔ بحق صلوات۔ اَمہِ برونٛہہ کہِ پنٕنۍ معروضات کرو پیش تہٕ اوترٕ پٮ۪ٹھ کِس تٔتھۍ موضوعس دِمو برونٛہہ کُن ادامہٕ۔ اکھ اطلاعیہ اکھ، پگاہ علمِ شریف نیرِ شامچہِ 6 بجہِ غازی منزل پٮ۪ٹھٕ رٲتھر منزل تام بیمنہ مانی چوکس منٛز۔ مومنینن چھُ اتھ جلوس عزاہس منٛز تہٕ اتھ علمِ شریفس منٛز شرکت کرنٕچ استدعا تہٕ گُزٲرِش یِوان کرنہٕ۔ سارنٕے چھُ دعوت حضرت ابوالفضل العباس علیہ الصلوۃ والسلام یِوان دِنہٕ۔ یہِ ٲس اطلاعیہ از طرفِ انتظامیہ۔ پنٕنۍ پنٕنۍ حاجات روا سپدنہٕ خٲطرٕ، یہِ مجلس قبول گژھنہٕ خٲطرٕ، سٲنۍ دِل ہدایت کہِ نوٗرٕ سۭتۍ لبریز گژھنہٕ خٲطرٕ، حضرت امام حسین علیہ الصلوۃ والسلامس ہدیہ صلوات۔ مےٚ کوٚر عرض کہِ دُنیاہس منٛز چھِ ترٛیٚیہِ قٕسمہِ لُکھ۔ کینٛہہ چھِ یِم برونٛہہ پکان چھِ، کینٛہہ چھِ یِم رُکتھٕے روزان چھِ، کینٛہہ چھِ یِم پتھٕے وسان چھِ۔ کربلاہن ہوو ٲیٖنہٕ، کربلاہن ہوو شیٖشہٕ۔ دپان کربلاہس منٛز تہِ چھِ یِمے ترٛےٚ لُکھ، کربلاہس منٛز تہِ چھِ یِمے ترٛٮ۪ن قٕسمن ہٕنٛدۍ لُکھ۔ اکھ گروپا چھُ کربلاہس منٛز، تِم چھِ برونٛہہ پکن وٲلۍ۔ تہٕ برونٛہہ پکنس چھِ ونان رُشد، رُشد، ترقی کرٕنۍ۔ یِم ترقی کرن، تِمن چھِ ونان راشد۔ بیٛاکھ گروپا اکھ چھُ، تِم چھِ پتھٕے ہٹان دۄہ کھۄتہٕ دۄہ۔ تِمن چھِ ونان، تتھ چھِ ونان انحطاط، یا یِم پتھ ہٹن، تِمن چھِ ونان منحط۔ ترٛیٚیِم گروپا چھُ، تِم نہ چھِ برونٛہہ پکان، نہ چھِ پتھ ہٹان۔ تِم چھِ أکسٕے جایہِ، نہ چھِ حقسٕے ساتھ دِوان تہٕ نہ چھِ بٲطلسٕے سۭتۍ اتھٕ مِلاوان۔ تِمن چھِ ونان، تتھ چھِ ونان رکود، تہٕ یِمن لُکن چھِ ونان راکد۔ راکد، راشد، راکد تہٕ منحط۔ ساروی کھۄتہٕ بوٚڑ نۄقصان چھُ ییٚلہِ انسان منحط گژھِ، منحط گژھِ، پتھ ہٹہِ۔ کربلاہس منٛز چھِ یِم سٲری چہرٕ موجود، برونٛہہ پکن وول تہِ، پتھ ہٹن وول تہِ، أکسٕے جایہِ روزن وول تہِ۔ امہِ برونٛہہ کہِ أزیُک موضوع ییٚتٮ۪ن مےٚ راتھ ترٛوو، تتے پٮ۪ٹھ کرٕ بہٕ شروع۔ یِم سانہِ ماجہِ تہٕ بیٚنہِ پردٕ اپارِ چھےٚ، تہٕ یِمن کرو گُزٲرِش، یِم کرن یہِ ہسا یہِ سکوٗت، یِم کرن ژھۄپہٕ، تاکہِ مجلسہِ ہُنٛد نظم و نسق گژھِ نہٕ خراب کینٛہہ۔ وۄنۍ یِم رُشد رٲشد چھِ، برونٛہہ برونٛہہ پکن وٲلۍ چھِ، أسۍ پرٛژھو دیٖنہٕ سۭتۍ کہِ أسۍ تہِ گژھو یِمنٕے منٛز شٲمِل۔ کربلُک پیغامٕے چھُ، تُہۍ بٔنِو راشدیٖن، رُشد کٔرِو حٲصِل۔ قرآن مجید چھُنہ فرماوان، "قل اوحی الی انہ استمع نفر من الجن فقالوا انا سمعنا قرآنا عجبا۔" دپان، ییٚلہِ قرآنٕچ آیتہٕ بوزٕ جِنو تہِ، تِمو دوٚپ، "اسہِ بوٗز عجیٖب آیتہٕ۔" تعجب کوٚر تِمو آیتن پٮ۪ٹھ، دوٚپُکھ، "اسہِ چھَنہٕ یِژھ آیتہٕ بوزمَژٕ زٕہٕنۍ۔" پتہٕ ووٚنُکھ جِنن، "یِم قرآن چہِ آیتہٕ کیٛاہ چھو تُہۍ ہیٚچھناوان؟" تِمو ووٚن جِنو تورٕ جواب، دوٚپُکھ، "یہدی الی الرشد۔" یِم چھِ اسہِ ہدایت دِوان رُشدس کُن۔ سورہ جِنٕچ گۄڈٕنِچی آیت چھےٚ یہِ۔ "یہدی الی الرشد فآمنا بہ۔" اسہِ چھےٚ قرآن مجید چہِ آیت رُشد دِوان۔ رُشد گوٚو، یِم چھِ اسہِ برونٛہہ پکناوان، ترقی دِوان۔ ترقی چھُ اصوٗل، رُشد چھُ اصوٗل۔ اگر ژٕ تہٕ بہٕ یژھو رُشد لبُن، اسہِ منٛز گژھن ژور خصلت منٛز آسنہِ۔ آز ونہٕ بہٕ یِمے ژور خصلت۔ کم چھےٚ تِم ژور خصلتہٕ یِمو سۭتۍ انسان رُشد لبہِ، برونٛہہ پکہِ، رُکہِ نہٕ أکسٕے جایہِ کینٛہہ، ترقی لبہِ علمس منٛز تہِ، اخلاقس منٛز تہِ، کردارس منٛز تہِ۔ ییٚلہِ أسۍ شامس شۄنٛگان چھِ، پتہٕ سنو پننِس پانس، پننہِ بیبہِ ہٮ۪مو مُشک، أسۍ کتھ کیٹگری منٛز چھِ؟ أسۍ چھا اہلِ رُشد، أسۍ چھا اہلِ رکود، کِنہٕ أسۍ چھِ اہلِ جمود؟ أسۍ وٕچھو، أسۍ چھا برونٛہہ پکان؟ یُس اَسہِ پرُس معرفت ٲس، یۄہس چھا تَمہِ نِش ہُریمانَے؟ ییٖژاہ پرُس أسۍ عبادت کران ٲسۍ، یۄہس چھا تَمہِ کھۄتہٕ زیادٕ کران کِنہٕ تَمہِ کھۄتہٕ کم کران؟ کِنہٕ تیُتھُے چھُ یہِ پرُس ٲسۍ تہِ أسۍ یۄہس تہِ؟ یہِ چھُ اَسہِ پننہِ جایہِ وٕچھُن۔ پرٛژھو وۄنۍ آیاتن تہٕ رٮ۪وایتن، کٔژ چیٖز چھِ تِم یِم انسانس رُشد دِن، رُشد، ترقی دِنس؟ فرماوان ائمہ اطہار، ژور چیٖز چھِ تِم۔ ژور چیٖز گژھن ژےٚ تہٕ مےٚ منٛز آسٕنۍ۔ ژور چیٖز گژھن ژےٚ تہٕ مےٚ منٛز آسٕنۍ۔ ژور خصلتہٕ، ژور صفات، یِم گژھن اسہِ منٛز آسٕنۍ، تیٚلہِ چھُ امکان أسۍ لبو رُشد، أسۍ پکو برونٛہہ برونٛہہ، نتہٕ چھُنہٕ کانٛہہ امکان۔ بہٕ ونہٕ یِم ژور خصلت تہٕ پٔرِو صلوات۔ گۄڈٕنِچ خصلت چھِ سورہ حجراتس منٛز آیت نمبر 7۔ ولكن الله حبب إليكم الإيمان وزينته وزينه في قلوب وكره إليكم الكفر والفسوق والعصيان أولئك هم الراشدون۔ تِم لُکھ یِم دِلہٕ سۭتۍ آسن نیکی کران پسند، دِلہٕ سۭتۍ، بُرٲیی آسن دِلہٕ سۭتۍ کران نفرت۔ أولئك هم الراشدون، تِمے چھِ رُشد لبان اکہِ دۄہ۔ وٕچھِو، تُہۍ دٔپِو پننہِ جایہِ، أسۍ چھِ سٲری یِتھی، نیکی چھِ أسۍ پسند کران، بُرٲیی چھِ اَسہِ کھران۔ سٲری چھِنہٕ أسۍ یِتھۍ کینٛہہ۔ کُنہِ ساتہٕ چھِ أسۍ نیکی کران مجبوٗرن، اطاعت کران خۄداے سٕنٛز مجبوٗرن، دِل نہٕ مانان یہِ نیک کٲم کرُن۔ یا اگر مےٚ زن آسہِ ضد کٲنٛسہِ ہمسایس سۭتۍ، مےٚ آسہِ ضد کٲنٛسہِ نفرس سۭتۍ، پتہٕ کرِ سُہ نیک کٲم، بہٕ چھُس نہٕ اتھ نیک کامہِ تہِ ویلیو دِوان، دپان یہِ انسان ہیٚکہِ نہٕ رُشد لٔبِتھ کینٛہہ، یہِ انسان ہیٚکہِ نہٕ ہدایت لٔبِتھ کینٛہہ۔ ہدایتٕکۍ تہٕ رُشدُک چانسٕے چھُ انسان سٕنٛدِس دِلس منٛز ہمیشہِ نیکی خٲطرٕ محبت آسُن، بیٚیہِ گژھٮ۪س بُرٲیی خٲطرٕ نفرت آسٕنۍ۔ أسۍ چھِ تِم بلاے، اگر اسہِ دوستن ہٕنٛدۍ دٔسۍ نیکی یِیہِ، پننٮ۪ن ہٕنٛدۍ دٔسۍ نیکی یِیہِ، سۄ چھِ اسہِ خۄش کران۔ وۄپرن ہٕنٛدۍ دٔسۍ نیکی یِیہِ، تتھ چھِنہٕ أسۍ مۄل دِوان۔ أسۍ چھِ سۄ خطرناک بلاے۔ اگر وۄنۍ بُرٲیی پنُن کرِ، تتھ بُرٲیی چھِ أسۍ پردٕ تراوان پٮ۪ٹھ، نٮ۪ٹھ تھاوان پٮ۪ٹھ، سۄ بُرٲیی چھِ پسند کران۔ اگر وۄپر سُہ بُرٲیی کرِ، أسۍ چھِ تتھ شور تُلان، أمۍ کٔر یہِ بُرٲیی۔ دپان، یُتھ انسان ہیٚکہِ نہٕ رُشد لٔبِتھٕے۔ دِلہٕ سۭتۍ گژھِ اَسہِ نیکی پسند کرُن، دِلہٕ سۭتۍ۔ دِلہٕ سۭتۍ گژھِ ژےٚ نیکی ہُنٛد تمنا آسُن، محبت آسُن دِلہٕ سۭتۍ۔ دِلہٕ سۭتۍ گژھِ یہِ آسُن بُرٲیی ہٕنٛز نفرت۔ چاہے پتہٕ ژٕ ہٮ۪ککھ تہِ نہٕ نیکی انجام دِتھٕے، ژٕ زن ہٮ۪ککھٕے نہٕ دِتھ انجام، مگر دِلہٕ سۭتۍ اوسُکھ یژھان یہِ نیکی گٔژھ انجام یِن، خۄدا دی ژےٚ اَمیُک اجر۔ خۄدا دی اجر اَمیُک۔ اگر انسان دِلہٕ سۭتۍ دَپہِ، بہٕ کرٕ ہا فلٲنۍ جان کٲم، مےٚ چھِ سٮ۪ٹھاہ ٹٲٹھ یہِ جان کٲم گٔژھ انجام دِنۍ، مگر أمۍ ہیٚچھ نہٕ دِتھٕے انجام، خۄدا چھُ اَمیُک اجر دِوان۔ یہِ چھُ بوٚڑ بار اکھ معیارٕے چھُ یِہوٚے۔ خطرٕچ علامت کر چھِ؟ انسان کر گژھِ انحطاطس کُن؟ انسان کر لبہِ پتھ کُن؟ تمہِ وِزِ چھُ لمان یہِ انسان پتھ کُن، ییٚمہِ وِزِ أمِس بُرٲیی آسہِ أنٛدرٕ کِنۍ ٹٲٹھ، نیکی آسٮ۪س کھران۔ واریاہ چھِ تِتھۍ نفر تہِ، یِمن چھِ بُرٲیی پسند اصلی دِلہٕ سۭتۍ، زیٚوِ سۭتۍ چھِنہٕ بہران وننس، مگر نیکی کھران یِمن، ہے، یہِ گٔے زیادتی، یہِ گٔے زیادتی، کھران نیکی، کھران نیکی۔ اکہِ دۄہ چھُ امیر المومنین علی ابن ابی طالب علیہ السلام بِہِتھ، کھۄرمن ہُنٛد ڈیر چھُ برونٛہہ کنہِ، کھۄرمن ہٕنٛدۍ انبار۔ چونکہ ییٚلہِ کھۄرمہٕ پپُن ہٮ۪وان چھُ، پتہٕ چھُ کھۄرمہٕ لنجے یِوان والنہٕ گنڈنہٕ۔ اور چھُ فقیٖرا فقیٖرا یِوان، امیر المومنین چھُ اکھ اکھ لٔنٛڈ تُلان دِوان أکِس فقیٖرس، اکھ اکھ لٔنٛڈ تُلان دِوان بیٚکِس فقیٖرس۔ أتھۍ منٛز آو فقیٖرا اکھ۔ امیر المومنین ترٲو نظر أمِس فقیٖر سٕنٛدِس رویس کُن۔ أمِس توٚر فِکرِ، یہِ چھُ زیادٕ، چونکہ تِم چھِ وٕچھان أنٛدرِم حال۔ أمۍ تُل یہِ سورُے نا، یہِ کھۄرمہٕ گیٹرٕے، کٔرٕن أمۍ سٕے حوالہٕ، رَٹھ سا، یہِ گٔیے ژےٚ۔ پٔتۍ کِنۍ چھُ نفرا اکھ، أمِس زن ووٚتھ نہٕ یہِ ہٹہِ بۄن زیادٕ کینٛہہ۔ بس یا علی، یوٗت چھِنہٕ کران، یوٗت پزِ نہٕ۔ مولاہن ترٲو پرٛٮ۪تھ کُن نظر، کُس چھُکھ ژٕ؟ اوس پٔتِم نفرا اکھ۔ مولاہن ووٚننس، خۄدا مہٕ کٔرِن ژےٚ ہِوٮ۪ن نفرن۔ نیکی چھُس بہٕ کران، ژےٚ کیٛازِ چھے ؤتھِتھ یِوان؟ گوٚو، ژےٚ چھی کھران دِلس منٛز بیٚکہِ سٕنٛز نیکی کرٕنۍ۔ کینٛہہ کانٛہہ دی نیک کٲم انجام، أمِس بِچارٕ چھُنہٕ یہِ نیکی ہٹہِ بۄن وسان، ہضم گژھان، شرٛپان نہٕ یہِ نیکی کُنہِ پٲٹھۍ، دَپان، یہِ نیکی گٔژھ نہٕ انجام یِنۍ دِنہٕ۔ دَپان، یہِ چھُ خطرٕچ علامت، یہِ چھُ ڈینجر، یہِ چھُ انسان پتھ لمان، یہِ ہیٚکہِ نہٕ برونٛہہ زانٛہہ پٔکِتھ۔ دِلہٕ سۭتۍ نیکی ہُنٛد محبت، بُرٲیی ہُنٛد نفرت، أمِس سۭتۍ چھِ چانسز ہدایت گژھنٕکۍ۔ صرف ییٚمِس دِلہٕ سۭتۍ آسہِ نیکی ہٕنٛز نفرت، أمِس چھِنہٕ چانسز ہدایت گژھنٕکۍ کِہیٖنۍ۔ نفرا واپس۔ جنگِ صفین لٔڑِتھ آو واپس، اتہِ درٛاو نفرا اکھ، أمِس چھِ زنٛگ پھٕٹمٕژ، یہِ چھُ بیراگہِ پٮ۪ٹھ پکان۔ دوٚپنس، یا علی، آکھ جنگ زیٖنِتھ؟ دوٚپنس، اۭں۔ دوٚپنس، مولا، مےٚ ٲسٕے زنٛگہِ تکلیف، بہٕ تہِ یِمہٕ ہے نتہٕ، بہٕ تہِ لڑٕ ہا ژےٚ سۭتۍ صفینس منٛز۔ امیر المومنینن فرمونس، نا کیٛازِ، ژَے اوسُکھ مےٚ سۭتۍ۔ نا کیٛازِ، ژَے اوسُکھ مےٚ سۭتۍ۔ یا علی، نا، بہٕ اوسَے نہٕ ژےٚ سۭتۍ کینٛہہ، بہٕ اوسَے گرِ، 6 رٮ۪تھ وٲتۍ مےٚ أکسٕے جایہِ شٔنگِتھ، بہٕ اوسُس نہٕ ژےٚ سۭتۍ کینٛہہ۔ مولاہن دوٚپُس، نہ، ژٕ اوسُکھ مےٚ سۭتۍ، ژےٚ جنگ کوٚرُتھ مےٚ سۭتۍ، ژےٚ مے شانہٕ بہ شانہٕ لڑان اوسُکھ۔ أمۍ ووٚننس، أمۍ نفرن، مولا، ژےٚ ما چھُے اشتباہ گوٚمُت؟ ژےٚ ما چھُکھ بیٚیہِ کٲنٛسہِ ہُنٛد وَنان؟ دوٚپُس، بہٕ چھُس چونُے وٕچھان، چونُے وَنان۔ مولا، نہ، اشتباہ چھُ۔ مولاہن دوٚپُس، رُک۔ کوٚرنس اَتھس یِتھ پٲٹھۍ، رٹھ وٕچھ تمام ویڈیو۔ کوٚرُس نا مولاہن اَتھٕ سۭتۍ۔ تلوار تُلان جنگ۔ مولا، بہٕ نَے اوسُے نہٕ، بہٕ گرِ اوسُس، بہٕ کِتھ پٲٹھۍ ژےٚ سۭتۍ اَتٮ۪ن؟ دوٚپنَس، ژٕ اوسُکھ گرِ، نیت ٲسٕے مےٚ سۭتۍ۔ ژَے اوسُکھ مےٚ سۭتۍ۔ اگر ٹھیٖک آسہٕ ہا، بہٕ تہِ نیرٕ ہا امیٖرن۔ ژےٚ ٲسٕے نیکی ہُنٛد محبت، بدی سۭتۍ ٲسٕے نفرت۔ ژےٚ میوٗلٕے یہِ اجر۔ بہٕ زن آسہٕ کُنہِ جایہِ بِہِتھ، پتہٕ دَپہٕ بہٕ، بہٕ کرٕ ہا آز نیک کٲمہ، اَتہِ حظ چھِ غریٖب کورِ زٕ ترٛےٚ پھلٲنۍ شہرس منٛز، بہٕ والکھ یِم نکھٕ۔ ووٚتھُس تہٕ گوس یِم نکھٕ والنہِ، یِمن پونٛسہٕ دِنہِ۔ ییٚلہِ تور ووتُس، تِم آسکھ نکھٕ واجمژٕ۔ وۄنۍ مےٚ ہیٚچھ مےٚ نیکی انجام دِتھٕے۔ اگر نہٕ مےٚ ہیٚچھ یہِ دِتھ کِہیٖنۍ، مگر مےٚ میوٗل اَمیُک اجر۔ کیٛازِ؟ مےٚ اوس تمنا یہِ کرنس۔ مےٚ کوٚر۔ مےٚ اوس تمنا یہِ۔ ہیٚکہِ رُشد لٔبِتھ، سُے اِنسان ہیٚکہِ ہدایت لٔبِتھ، ییٚمِس منٛز ژور خصلتہٕ آسن۔ تہٕ یِمو ژورو منٛز چھُ گۄڈٕنِچ خصلت، نیکی ہُنٛد گژھٮ۪س دِلہٕ سۭتۍ آسُن، بُرٲیی سۭتۍ گژھِ۔ صحابیہ اکھ، حضرت جابر ابن عبداللہ الانصاری، یہِ چھُ گۄڈٕنیُک زٲیِر قبرِ حضرت ابا عبد۔ ییٚلہِ 40ہِم ووت امام حسینس، اربعین ووت، جابر ابن عبداللہ انصاری ووٚتھ، گوٚو تہٕ ووت سیوٚدُے، کیٛاہ چھِ ونان، امام حسین علیہ السلام سٕنٛزِ قبرِ پٮ۪ٹھ۔ ییٚلہِ امام حسینہِ قبرِ پٮ۪ٹھ ووت، پتہٕ ووٚنُن تتنسن، دوٚپنس، مولا، شُکر خۄدایس کُن۔ شُکر خۄدایس کُن کہِ بہٕ تہِ چھُس چانٮ۪ن ساتھین منٛز شُمار۔ غۄلام چھُس أتی۔ دوٚپنس، جابر، ژٕ کتہِ چھُکھ أمۍ سٕنٛدۍ ساتھین منٛز؟ ژٕ اوسُکھ گرِ بٮ۪مار، اگر ٹھیٖک آسہٕ ہکھ، ژٕ تہِ یِہکھ کربلا۔ جابرن ووٚننس، نہ، ژےٚ چھُے نا بوٗزمُت؟ ژےٚ چھے نا سۄ آیت بوٗزمُت، خۄداوند، سورہ حجراتٕچ آیت، کہِ اگر نیکی ہُنٛد تمنا آسہِ، مگر پتہٕ ہیٚکہِ نہٕ نیکی انجام دِتھ، أمِس چھُ برابر تَمہِ نیکی ہُنٛد اجر میلان۔ مےٚ میوٗل اَمیُک اجر۔ بہٕ اوسُس یژھٲنی بہٕ یِمہٕ، مگر مےٚ ٲس نہٕ أچھن گاش کِہیٖنۍ۔ اگر بہٕ ٹھیٖک آسہٕ ہا، بہٕ رلہٕ ہا حضرت سید الشہداہس سۭتۍ۔ توے چھُ اَسہِ شیعن تہِ آمُت وننہٕ، ہمیشہِ گژھِ ونُن، فیا لیتنا کنا، کاش أسۍ تہِ آسہو۔ تمنا چھُ یہِ، تمنا، نیکی ہُنٛد محبت چھُ اَسہِ، تہٕ بُرٲیی سۭتۍ کیٛاہ چھُ اَسہِ؟ نفرت۔ ییٚمِس تہِ اِنسانَس منٛز یہِ پننِس دِلَس پَزِ اَسہِ نا ژھانٛڈ دِنۍ، أسۍ چھا پٔزۍ پٲٹھۍ نیکی سۭتۍ محبت کران کِنہٕ نہ؟ کِنہٕ بُرٲیی سۭتۍ چھُ اصلی أنٛدرِم؟ کوٗنس کوٗنس دِمو ژھانٛڈ، اَسہِ چھا نیکی ہُنٛدُے محبت کِنہٕ اَسہِ چھُ بُرٲیی ہُنٛد محبت اصلی؟ أسۍ چھِ یژھان بُرٲیی زیادٕ، نیکی چھِنہٕ یژھان کینٛہہ۔ یہِ چھُ وٕچھُن پننِس دِلس۔ اگر ہُہ چیٖز چھُ، نیکی ہُنٛدُے محبت چھُ، نیکی چھِ اَسہِ پسنٛد، بُرٲیی چھِ ناپسنٛد۔ زینُن دۄہ کھۄتہٕ دۄہ۔ اچھا، بیٛاکھ صحابیہ اکھ چھُ مسمہ بصری، یہِ آو بخت یُتھُے امام صادق علیہ السلام سٕنٛدِس خدمتس منٛز آو، امام صادق ووٚنُس، مسمہ، کیٛاہ چھِو کران؟ یہِ اوس بصرہ پٮ۪ٹھ آمُت، جناب، دوٗرِ پٮ۪ٹھ آس سٲنِس زیارتس گوٚمُت کربلا۔ عجیٖب سوالہ کوٚر آز۔ ژٕ چھُکھا زانٛہہ امام حسین نِس زیارتس گوٚمُت کربلا؟ دوٚپُس، جناب، زانٛہہ نہٕ، زانٛہہ نہٕ۔ دوٚپُس، گٔے کیٛاہ؟ گوٚو مےٚ یِہوٚے چھُ وجہ کہِ بہٕ چھُس نہٕ ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ امامن کٔر ژھۄپہٕ۔ دوٚپُس، اچھا، ٹھیٖک چھُ، دِل چھِ یژھان گژھا؟ چھِ یژھان گژھا؟ دوٚپنَس، آ امام، مےٚ چھُ دِل یژھان بہٕ گژھٕ ہا۔ دوٚپنَس، ٹھیٖک چھُ۔ اچھا، زانٛہہ چھُوا گرِ حضرت امام حسین علیہ الصلوۃ والسلام سُنٛد ذِکِر کران؟ اہن حظ، کران چھِ۔ پتہٕ ییٚلہِ ذِکِر کران چھُ، اوٚش چھُ وسان۔ یِہوٚے اوٚش بنہِ چون سرمایہِ، یِہوٚے بنہِ چانہِ رُشد تہٕ برونٛہہ پکنُک ذٔریعہٕ، انشاءاللہ۔ یہِ چھِ أسۍ آز آرام سان زیارتس گژھان، ییٚتٮ۪ن نہٕ کانٛہہ روک ٹوک چھِ، مگر پرٛٮ۪تھ زمانہ اوس نہٕ یُتھُے کینٛہہ۔ بنو عباسین ہُنٛد اکھ خلیفہ اکھ، ییٚمِس ناو اوس متوکل، متوکل عباسی۔ یہِ اوس یژھان کانٛہہ گژھِ نہٕ امام حسین نِس زیارتس گژھُن۔ أمِس عہدے أمۍ لُہرونو تہِ امام حسین روضہٕ کرنووُن منہدم، آب لاگنووُن اتھ قبرِ۔ چھا ٹھیٖک؟ ہل چلاونٲیِن، زٔمیٖن وویُن اتنس ییٚتٮ۪ن امام حسین دفن چھُ۔ پتہٕ کوٚڑُن فرمان اَکہِ دۄہ کہِ یُس تہِ زیارتس گژھِ، تٔمِس یی اکھ گُل ژٹنہٕ، اکھ گُل یی تٔمِس ژٹنہٕ۔ فرمانٕے یوت درٛاو تہٕ اکھ بُڈٕ آیس دروازس تل، کوٚرنس ٹھُک ٹھُک۔ دوٚپنس، متوکل، بہٕ چھَس دپان بہٕ گژھٕ زیارتس۔ دوٚپنس، مےٚ چھُ فرمان بدلومُت۔ علیہ الصلوۃ والسلام سٕنٛدِس زیارتس گژھِ، تٔمِس چھُ وۄنۍ گُل اکھ دیُن۔ یہِ گوٚژھُس یہِ خاتوٗن دوٚپُس، "رٹھ وَل، ژَٹ یہِ گُل اکھ۔" بیٛاکھ اَتھٕ تھوٚوُن یَتھ پٮ۪ٹھ۔ مُتوکِلن ووٚنُس، "یہِ اکھ اَتھٕ دیُتُتھ مےٚ برٛونٛہہ کُن، بیٛاکھ اَتھٕ تھوٚوُتھ کَلَس پٮ۪ٹھ، کیٛازِ؟" دوٚپُس، "یہِ بیٛاکھ اَتھٕ گوٚو بیٚکہِ ؤریہِ خٲطرٕ۔" کوٗتاہ چھُ کۭژاہ چھِ اَمِچ اہمیت، کۭژاہ چھِ اَمِچ۔ یا یہِ تہِ چھُ حدیث امام صادق علیہ الصلوۃ والسلام سُنٛدُے، من زار والسلام، ییٚمۍ امام حسین قبرِ ہٕنٛز زیارت کٔر روزِ عاشور کہِ دۄہ، کمن زار اللہ فوق عرشہ۔ خٲطرٕ، ہدایت لبنہٕ خٲطرٕ، اگر ژےٚ ہٹن والیو منٛزٕ، رُکِتھ والیو منٛزٕ، تیٚلہِ کمن منٛز چھُکھ ژٕ؟ دِلہٕ سۭتۍ نیکی ہُنٛد، بُرٲیی سۭتۍ۔ دوٚیِم خصلت، دوٚیِم خصلت، ییٚمہِ سۭتۍ اِنسان ہدایت لبہِ، ییٚمہِ سۭتۍ اِنسانس چانسز چھِ ہدایت لبنٕکۍ۔ تہٕ تَمہِ خٲطرٕ کیٛاہ چھُ؟ دوٚیِم خصلت یُس اِنسانس منٛز گژھِ ضروٗری آسٕنۍ، سُہ گوٚو خدا بینی، خود فراموشی۔ بہٕ وَنہٕ یہِ کیٛاہ گوٚو۔ ژٕ گژھکھ خۄدایسٕے کُن وٕچھُن، پانَس کُن گژھکھ نہٕ وٕچھُن۔ ییٚمِس تہِ اِنسانَس منٛز یہِ دوٚیِم خصلت آسہِ، سُہ پَکہِ برٛونٛہہ، آبٕکۍ پٲٹھۍ پَکہِ برٛونٛہہ، سُہ لَبہِ رُشد، سُہ لَبہِ ہدایت۔ عام طور چھِ أسۍ خود بینی، پانَس کُن وٕچھان۔ کَرٕ کانٛہہ کَتھ، پَتہٕ آسہِ مےٚ غلطی تہِ، مگر بہٕ چھُس نہٕ یہِ غلطی تیار، کیٛازِ أسۍ چھِنہٕ خۄدایَس کُن وٕچھان کینٛہہ، أسۍ کَتھ کُن وٕچھان؟ علیہ الصلوۃ والسلام فرماوان، اگر مےٚ کانٛہہ لیٚکھ ژارِ دٔچھنہِ اَندٕ، کانٛہہ دٔچھنہِ طرفہٕ، پتہٕ گژھِ أتی مایوس، پتہٕ یی کھوورِ طرفہٕ، مےٚ ہٮ۪م معٲفی، ییٚمہِ اَندٕ ژٲرنم لیٚکھ۔ قبوٗل۔ کیٛازِ کر قبوٗل؟ بہٕ چھُس نہٕ پننِس پانس کُن وٕچھان کینٛہہ، میٲنۍ نظر چھِ ہمیشہِ آسان کٔمِس کُن؟ پرٛٮ۪تھ مرحلس منٛز ییٚمِس تہِ اِنسانس یہِ خصلت آسہِ، سُہ پکہِ برٛونٛہہ، سُہ لبہِ۔ ابو جہل اوس زانان رسول اکرمس صلی اللہ علیہ وسلم، زانان اوس اصل پٲٹھۍ۔ یہِ تہِ چھس پَے یہِ چھُ نبی، یہِ تہِ چھس پَے۔ یہِ چھُ ابو جہل پانے ونان کہِ یا پکان، مےٚ چھنہٕ پنٕنۍ جستجو کرنٕچ ضرورت، بہٕ دپہٕ پانے آ لشکر آسہِ پکان۔ پتہٕ اگر بہٕ پانہٕ تہِ پہاڑس پٮ۪ٹھ کھوٚت، اگر رسول اکرمس پٮ۪ٹھ اکہِ دۄہ چھُ، مگر تسلیٖم کرنہٕ خٲطرٕ چھُنہٕ تیار، پنُن پان، تیٚلہِ وۄتھِ تٔمِس عزتھٕے، پنُن لۄکُٹ زاننہٕ خٲطرٕ۔ وۄنۍ ییٚمِس خۄدایس کُن نظر آسہِ، تٔمِس چھُنہٕ پنُن پان ورٲے سٲری لۄکٕٹۍ باسان، حتیٰ خۄداے تہِ لۄکُٹ باسان۔ ییٚمِس بوٚڑ گوٚو، خصلتو منٛز دوٚیِم خصلت گٔے، گۄڈٕنِچ گوٚو دِلہٕ سۭتۍ نیکی ہُنٛد، بُرٲیی سۭتۍ پانس کُن نہٕ وٕچھُن کِہیٖنۍ۔ یہِ چھُ زیوٗٹھ فلسفہ اکھ۔ اچھا، یِہوٚے ابو جہل آو اَکہِ دۄہ، اَتہِ وٕچھُن حضرت رسول اکرم۔ بیٚیہِ یِم گُزٲرِش یِوان کرنہٕ، پگہہِ پٮ۪ٹھ آسن یِم امام بارگاہ کِس زٔمیٖنس منٛز بایکہٕ تھاوان، سڑکن پٮ۪ٹھ نہٕ۔ تِم چھِ جاے اصل أتی تھاوان، کیٛازِ سڑکہِ پٮ۪ٹھ چھُ پتہٕ بوٚڑ مسلہٕ اکھ۔ پنُن ایٖگو، پنُن تکبر بۄن والُن، خۄدایس کُن نظر کرٕنۍ، پانس کُن نظر کرٕنۍ۔ ییٚمِس انسانس یہِ خصلت چھس، یہِ ہٮ۪نٛگہٕ چھس نہٕ وُنہِ پھُٹان، اَہَن، بہٕ مانَے، بہٕ کِتھ پٲٹھۍ مانہٕ؟ بہٕ مانہٕ چٲنۍ کتھ، أمِس چھُنہٕ کانٛہہ چانس۔ اکہِ دۄہ حدیث بوزناوان، تبلیغ کران، نصیحت کران، أتھۍ منٛز آو اپٲرۍ ابو جہل۔ ابو جہلن وُچھ، یا محمد صلی اللہ علیہ وآلہ وسلم، بہٕ مانتھ تیٚلہِ ژٕ نبی، ییٚلہِ مےٚ کانٛہہ غٲبی خبرا بوزناوکھ۔ بہٕ مانتھ تیٚلہِ ژٕ نبی، ییٚلہِ مےٚ کانٛہہ غٲبی خبر۔ صلی اللہ علیہ وآلہ وسلم فرمونس، کۄس غٲبی خبر چھے بوزٕنۍ؟ بوزناو یہِ۔ دوٚپُس، بوزناو۔ دوٚپُس، بوزناو یہِ۔ دوٚپُس، بوزناو۔ 200 تھٲیِتھ گرے۔ خاندارنہِ ووٚنُتھ، اگر کانٛہہ سٲیِل آو یُس مےٚ قرض دار چھُ، تٔمِس دیٖزِ ییٚمِس بہٕ قرض۔ ابو جہل گوٚو پریشان۔ یا محمد، ژےٚ کتہِ چھے یہِ پَے؟ دوٚپُس، ژےٚ ووٚنتھم۔ یعنی ایگو ترٛاوکھٕ پتھر، تکبر ترٛاوکھٕ پتھر، سر نمراوکھٕ وۄنۍ۔ وۄنۍ ما چھُ چارے کانٛہہ ابو جہلس؟ بہٕ مانتھ نہٕ، توتہِ مانتھ نہٕ بہٕ۔ حق ٲسِتھ تہِ یہِ چھُ حق، توتہِ مانن نہٕ بہٕ۔ تۄہہِ توٚروٕ فِکرِ؟ اکھ، أمِس اوس ناو حارث ابن نعمان فہری۔ أمۍ کٔرِتھ آو، ووت رسول کریٖمس برونٛہہ کُن، دوٚپنس، یا رسول اللہ، ژےٚ ووٚنُتھ نٮ۪ماز پرٕنۍ، اَسہِ پٔر۔ ژےٚ ووٚنُتھ روزٕ دَرٕنۍ، اَسہِ دَرِ۔ ژےٚ ووٚنُتھ زکوٰۃ دیُن، اَسہِ دیُت۔ أسۍ چھِنہ ییٚتہِ کِہیٖنۍ۔ رسول کریم، ان هو الا وحی، بہٕ چھُس نہٕ پانہٕ وَنان کینٛہہ، یہِ چھُ سورُے وحی پروردگار آسان۔ یہِ ووٚن مےٚ تٔمۍ اَدٕ۔ دوٚپنَس، نہ، یِژھ کھٔژ شرارت تہٕ شدت حارث بن نعمان۔ رسول اللہ، اگر پٔزۍ پٲٹھۍ خۄداے سُنٛدُے حُکُم چھُ، تیٚلہِ پیٚیِن مےٚ ترٛٹھ۔ یہِ بغضِ علیَس منٛز پیٚیِن مےٚ ییٚتی ترٛٹھ۔ ژوٚلُس نیٖرِتھ، کوٚرُن دُعا۔ یہِ دُعا گژھِ قبوٗل۔ یُتھُے درٛاو ہیٚرِ ؤژھ، یہِ چھُ أتھۍ اوٗنٹنہِ پٮ۪ٹھ بِہِتھ۔ یہِ کنہِ پھوٚل ووٚتھ۔ ژٹان ژٹان ووٚتھ یہِ، بۄن پیوٚو اوٗنٹ۔ پانہٕ تہِ گوٚو، اوٗنٹٕنۍ تہِ گٔیہِ۔ مگر اتٮ۪ن چھُ وۄنۍ سوال، اگر یہِ اوس درٛامُت خۄداے سٕنٛدِس بنٲومٕتِس خلاف، اِمامس خلاف، اوٗنٹنہِ کیٛاہ کریو؟ یہِ ٲس جانور، اوٗنٹٕنۍ کیٛازِ آیہِ مارنہٕ؟ اوٗنٹنہِ کیٛاہ خطا کریو؟ یُس تہِ علی المرتضیٰ علیہ الصلوۃ والسلام اگر اوٗنٹنہِ پٮ۪ٹھ تہِ آسہِ، چاہے غدیٖر پتہٕ آسہِ، چاہے جملس منٛز آسہِ، ہماری درسگاہ، حق کا سیدھا راستہ، برائے سلامت امام۔ اگر جانور تہِ حشر تہِ خۄداے وَنان یُتھُے آسہِ، حشر نشر تہِ یُتھُے آسہِ۔ گوٚو، دوٚیِم خصلت گٔے خۄدا بیٖنی، مگر خۄد بیٖنی نہٕ۔ اِنسان گژھِ خۄدایسٕے وٕچھُن، پانَس گژھِ نہٕ وٕچھُن کینٛہہ۔ یِم وۄنۍ خواتیٖن ہیرَن پٮ۪ٹھ بِہِتھ چھِ، یِمَن چھِ گُزٲرِش، ہیٚرِ چھو جاے آز۔ ییٚتہِ چھےٚ، یِمن چھےٚ گُزٲرِش، یِم کھسن ہیوٚر تہٕ بیٚہن ہیٚرِ کَنٮ۪تھ۔ ییٚمِس تہِ اِنسانَس منٛز یہِ خصلت آسہِ، شیطانن کیٛاہ کوٚر؟ تٔمۍ کوٚر نہٕ خۄداے سٕنٛدِ بنٲومٕتِس اِنکار، یُس خۄدایَن بنوومُت اوس نا۔ چھُ یِہوٚے خطا کھسان۔ یُس تہِ خۄداے سٕنٛدِس بنٲومٕتِس اِنکار کرِ، سُہ کیٛاہ چھُ؟ شیطانٕے چھُ نا۔ آدم سٕنٛدِ کھۄتہٕ کیٛاہ چھُس بہٕ بہتر؟ بہٕ ہٮ۪کہٕ نہٕ أمِس سجدٕ کٔرِتھ کِہیٖنۍ۔ پتہٕ ییٚلہِ زمانہ گُزریو، خۄدایَس روٗد یہِ أتی۔ خۄدایَس کُن اوس نہٕ وٕچھان۔ ییٚمِس تہِ اِنسانَس منٛز پانَس کُن وٕچھنُک یہِ مادٕ آسہِ تہٕ خۄدایَس کُن نہ وٕچھنُک مادٕ آسہِ، تٔمِس منٛز چھُ تکبر، ایٖگو۔ گوٚو، حضرت موسیٰ علیہ الصلوۃ والسلامس ووٚتھ یہِ شیطان، دوٚپنس، موسیٰ، اگر بہٕ وۄنۍ توبہٕ کرٕ، خۄداے بخشا مےٚ توبہٕ؟ حضرت موسیٰ علیہ الصلوۃ والسلام کھوٚت کوہِ طورس پٮ۪ٹھ۔ یانۍ کوہِ طورس پٮ۪ٹھ کھوٚت، خۄداوندِ کریم۔ شیطان چھُ پشیمان گوٚمُت۔ شیطان چھُ ونان، اگر بہٕ وۄنۍ توبہٕ کرٕ، خۄداے کریا میون توبہٕ قبوٗل؟ دوٚپُس، أکِس شرطس پٮ۪ٹھ کرٕ بہٕ چون توبہٕ قبوٗل۔ کۄس شرط؟ نیر گژھ، شیطانس ون، ییٚمہِ خٲطرٕ مےٚ ژٕ کٔڑِتھ ژھُنمَکھ، ییٚلہِ ژےٚ کوٚرُتھ نہٕ میٲنِس ؤلِیَس سجدٕ، وۄنۍ گژھ حضرت آدم سٕنٛزِ قبرِ پٮ۪ٹھ کر سجدٕ۔ تکبر گژھی وسُن، وۄنۍ کر قبرِ پٮ۪ٹھ سجدٕ۔ حضرت موسیٰ ووٚتھ، دوٚپُس، شیطانا، خۄدایَن ووٚنُے بہٕ کرے توبہٕ قبوٗل، مگر أکِس شرطس پٮ۪ٹھ، ژےٚ کوٚرُتھ نہٕ خۄداے سٕنٛدِس بنٲومٕتِس سجدٕ۔ وۄنۍ چھُے خۄداوندِ کریم ونان، نیر گژھ حضرت آدم سٕنٛزِ قبرِ پٮ۪ٹھ کر سجدٕ، بہٕ بخشے۔ یہِ شیطان ووٚتھُس سجدٕ، ادٕ کتہِ کرس قبرِ پٮ۪ٹھ؟ یعنی وُنہِ اوس نہٕ شیطان۔ یہِ چھُ بوٚڑ مسلہٕ۔ توے فرماوان مولایہِ کائنات، امیر المؤمنین علی ابن ابی امیر کائنات فرماوان، تۄہہِ چھو پَے میون دوست کُس گوٚو؟ مےٚ چھُ سُے دوست پنُن پسند۔ عظم الخالق فی انفسہم، ییٚمہِ سٕنٛدٮ۪ن نظرن تل صرف خۄدا آسہِ، صرف خۄدا، سُہ آسہِ خۄداے سٕے بوٚڑ زانان۔ فصغر ما دونہ فی اعینہم، باقٕے خۄدایس ورٲے یِم تہِ چھِ، تِمن کیٛاہ آسہِ زانان؟ لۄکُٹ۔ مےٚ چھُ سُے دوست۔ کیٛاہ أسۍ چھا اتھ دوستی لایق؟ اسہِ چھا خۄدہٕے بوٚڑ باسان کِنہٕ اسہِ چھُ خۄدایس باز سورُے بوٚڑ باسان؟ حضرت سلیمان، یہِ کٔمۍ دیُتُے یہِ سورُے؟ دوٚپنکھ، ہذا من فضل ربی، یہِ چھُ خۄداے سُنٛد فضل، مےٚ نہٕ کِہیٖنۍ۔ قارونس تہِ آو یی دِنہٕ، قارونس تہِ تخت تہِ، تاج تہِ، دولت تہِ، باغ تہِ، محل تہِ۔ قارونا، یہِ کٔمۍ دیُتنَے؟ تورٕ دیُتُن جواب، انما اوتیتہ علی، میٲنۍ محنت۔ یُس تہِ خۄدایَس کُن نظر چھُنہ کران، تٔمِس چھُ یہِ میون بہٕ، بہٕ چھُ أمِس مَشان۔ خۄدایَس کُن۔ ییٚلہِ وۄنۍ نظر آسہِ بہس کُن، پانَس کُن، تیٚلہِ چھُ خۄداے گژھان مُشتٕے۔ کٔمِس چھِ وۄنۍ ہدایت گژھنٕکۍ چانسز زیادٕ؟ تٔمِس یُس دِلہٕ سۭتۍ نیکی آسہِ۔ پانس کُن آسہِ نہٕ۔ ییٚلہِ تہِ انسانس وٕچھکھ ژٕ یِم زٕ خصلت، ژور خصلت چھِ کُل۔ ییٚمِس انسانس یِم زٕ خصلت ژٕ وٕچھکھ، زٲنۍ زِ أمِس چھِ چانسز، أمِس گژھِ ہدایت۔ أمِس روزِ نہٕ ہدایت گژھنَے، آز نہٕ تہٕ پگاہ پھیرِ۔ آز نہٕ تہٕ کیٛازِ أمِس ہا چھُ أنٛدرٕ بانہٕ اَمے خٲطرٕ۔ أمِس ہا چھِ یِم خصلت منٛز لبان، نیکی چھُ پسنٛد أمۍ کران، بُرٲیی سۭتۍ چھَس نفرت۔ بیٚیہِ چھُ خۄدایَس کُنُے أمِس نظر، پانَس کُن چھَنہٕ أمِس نظر کِہیٖنۍ۔ برٛونٛہہ پکان پکان پٔرِو اکھ صلوات۔ خۄدایَس کُن نظر، پانَس کُن نہٕ نظر کینٛہہ۔ بہٕ دِمو أمِس تھٔز مثال، دَپان ییٚمہِ وِزِ درد پَرٕ البتہ حضرت امام حسین علیہ الصلوۃ والسلام شمرن وول سرٛنرس کُن۔ یعنی وۄنۍ گلوی مبارک حضرت امام حسین علیہ السلام ژھٮ۪نان چھِ۔ شمر چھُ شُرۍ چلاوان، أتھۍ منٛز آو جبرائیل امین۔ پاے رگہٕ چھے ژھٮ۪نان۔ جبرائیل چھُس ونان، رگہٕ چھے۔ ژےٚ چھے پَے امام حسینُن جواب کیٛاہ چھُ اتھ؟ دوٚپُس، جبرائیل، مےٚ چھَنہٕ پَیی رگہٕ چھے ژھٮ۪نان۔ رگہٕ چھے ژھٮ۪نان۔ کیٛازِ؟ ییٚلہِ زُلیخا، تٔمِس آو مُتہم، آیہِ زُلیخا کرنہٕ، تٔمِس آو وننہٕ، ژٕ کیٛازِ پھسییکھ أکِس غۄلامس سۭتۍ؟ ژٕ کیٛازِ گٔیَکھ گرفتار أکِس غۄلام سٕنٛدِس عشقس منٛز؟ سُہ غۄلام کُس اوسُکھ؟ حضرت یوسف۔ وۄنۍ ییٚلہِ ژۄپٲرۍ أمِس پامہٕ، یِم بجہِ بجہِ رؤسا، بجہِ بجہِ عمرا دِوان چھِس پامہٕ، کُس چھُ؟ وۄنۍ اَنَن بہٕ یوسف، تۄہہِ مٔنٛزۍ کَڑَن بہٕ، پَتہٕ وٕچھو تُہۍ کیٛاہ کٔرِو پنٛنِس پانَس۔ مگر ییٚلہِ وۄنۍ تِتھ پٲٹھۍ گٔے تِم محو حضرت یوسفس وٕچھان وٕچھان، ییٚلہِ درٛاو تہِ حضرت یوسف علیہ الصلوۃ والسلام درٛاو تہِ، محو گٔے اوکُن وٕچھان وٕچھان، پتہٕ وٕچھ تِمو پننٮ۪ن اونٛگجن کُن، اَجو آسہٕ اونٛگجہِ ژچمژٕ، اَجو آسہٕ کھٔج تُجمٕژ یپٲرۍ۔ یہِ لوٚگ نہٕ یِمن پَے۔ حضرت یوسف چھُ کُس؟ خۄداے سٕنٛدِ جمالٕچ اکھ زٕژا اکھ۔ حضرت یوسف کُس چھُ؟ خۄداے سٕنٛدِ جمالٕچ اکھ زٕژا اکھ۔ امام حسینس علیہ السلامس ییٚلہِ گردن ژھٮ۪نان چھےٚ، رگہٕ ژھٮ۪نان چھےٚ، سُہ چھُنہٕ خۄداے سٕنٛدِ جمالچہِ زٕژِ ہُنٛد یہِ مُشٲہِدٕ کران کینٛہہ، بلکہِ چھُ خۄدِ پروردگار سٕنٛدے جمالُک مُشٲہِدٕ۔ توے چھَنہٕ تٔمِس پَے رگہٕ ژھٮ۪نیا کِنہٕ۔ تُہۍ کٔرِو انداز۔ یِمو حضرت یوسف چھِ زٕژ اکھ، تِمو وٕچھ زٕژ، تِمو ژچہِ اونٛگجہِ۔ مگر یِم خۄدِ خۄداوندِ کریم سُنٛد پوٗرٕ جمالٕے نظارٕ کوٚرُن۔ شمر چھُ رگہٕ ژٹان، امام سٕنٛدِ جمالس نظارٕ کران۔ دوٚپنس، جبرائیل، مےٚ چھَنہٕ پَے رگہٕ چھا ژھٮ۪نان کِنہٕ۔ أتی کٔرِو تُہۍ اندازٕ، ییٚمِس انسانس خۄدایس پٮ۪ٹھ نظر آسہِ، پانس پٮ۪ٹھ آسٮ۪س نہٕ نظر، یِہوٚے لبہِ رُشد، یِہوٚے پکہِ برونٛہہ برونٛہہ۔ پٔرِو صلواتھا۔ ییٚلہِ أسۍ اہلِ بیتِ اطہارن ہٕنٛز زندگی کُن نظر تراوان چھِ، تتہِ تہِ چھِ أسۍ یی لبان۔ اہلِ بیتِ اطہار ٲسۍ تِم، یِمو ہمیشہِ ترٲو نظر خۄدایس کُن، پانس کُن ترٲوٕکھ نہٕ زانٛہہ نظر۔ پانس کُن ٲسۍ نہٕ زانٛہہ وٕچھان، ہمیشہِ ٲسۍ خۄدایس کُن وٕچھان۔ یہِ چھُ امام صادق علیہ السلام سٕنٛز رٮ۪وایت، دپان، زٕ نفر ژایہِ مسجدِ منٛز، اکھ اوس گۄناہ گار، بیٛاکھ اوس خطا کار، اکھ اوس صدیقیٖنن منٛز، بیٛاکھ اوس غافلیٖنن منٛز۔ یُتھُے اورٕ مسجدِ منٛز ژاے، اورٕ درٛاے دۄشوَے وۄنۍ اِکوَٹَے نٮ۪بر۔ یُس یورٕ گۄناہ گار اوس، سُہ اوس بنیومُت اورٕ صدیقیٖنن منٛز، یُس یورٕ ثواب گار اوس، سُہ اوس بنیومُت غافلیٖنن منٛز۔ پرٛژھُکھ امام جعفر صادق علیہ السلام، یا امام، یہِ کیٛاہ دٔلیٖلہ؟ دوٚپنکھ، ہُمِس گوٚو پننِس عبادتس پٮ۪ٹھ تکبر۔ خۄداے چھُ یہِ تکبر کھران۔ ییٚمِس گوٚو گۄنہن پٮ۪ٹھ پشیمٲنی، خۄدایس چھِ پشیمٲنی پسند۔ سۄ عبادت چھِ خۄدایس کھران، ییٚمہِ عبادتہٕ پتہٕ انسانس تکبر گژھِ۔ خۄداے چھُ بُتھِس پٮ۪ٹھ دِوان سۄ عبادت تٔرِتھ۔ مگر سۄ پشیمٲنی چھِ خۄدایس ٹٲٹھ، ییٚلہِ گۄنہن پتہٕ انسان پشیمان گژھِ، دَپہِ، ہاے، مےٚ کیٛاہ گوٚو؟ خۄدایَس چھےٚ تَمہِ پیشٲنی، پھُٹمٕژ پیشٲنی، یُس اِنسان نٮ۪ماز پران پران پھُٹمٕژ پیشٲنی آسہِ، تَمہِ پیشٲنی کھۄتہٕ 100 درجہٕ چھُ خۄدایَس سُہ پھُٹمُت دِل پسنٛد، یُس أنٛدرٕے پھُٹمُت آسہِ، دَپان، "بہٕ چھُس نہٕ کِہیٖنۍ۔ سٲری چھِ میٛانہِ کھۄتہٕ بہتر، مگر بہٕ چھُس نہٕ کِہیٖنۍ۔" تہٕ توٚرُو فِکرِ؟ دَپان اَکھ جوانا اَکھ اوس أکِس، یہِ چھُ اِمام صادق علیہ السلام سٕنٛز رٮ۪وایت تہِ۔ مےٚ چھِ اَمہِ برونٛہہ تہِ یہِ رٮ۪وایت نِش عرض کٔرمٕژ۔ اَکھ جوانا چھُ، یہِ چھُ أکِس جزیٖرَس منٛز روزان۔ چونکہ یہِ اوس زامتُے أتی۔ کۄس تام موجہ چھِ ٲسمٕژ حاملہ، پَتہٕ چھِ تٔمِس ناو پھٔٹمٕژ، پَتہٕ چھُ یہِ بَچہٕ زامُت أتھۍ جزیٖرٕ آیلینڈَس پٮ۪ٹھ، جزیٖرَس پٮ۪ٹھ۔ اَتہِ اوس نہٕ کانٛہہ بیٚیہِ اِنسانا بَسان۔ یہِ موج ٲس أمِس بَچَس رَچھان، ٲخٕر کار مۄیہِ موج تہِ، پَتہٕ روٗد یہِ بَچہٕ کُنُے زوٚنُے، یہِ اوس کُنُے، یہِ بَنیو وحشی، یہِ بَنیو جانوَر ہیوٗ اَتہِ یہِ بَچہٕ۔ ییٚلہِ نہٕ سوسایٹی ٲسٕے، ییٚلہِ نہٕ لُکھ ٲسٕے۔ زمانہ گُزریو، اَپٲرۍ یِم تہِ جہاز کُنہِ ساتہٕ پَکہٕ ہَن نہ، یہِ جوان اوس وۄتھان، تِمَن اوس لوٗٹان، بَچَن اوس ماران، ہاں، خواتیٖن اوس عصمت دری کران، لوٗٹان اوسُکھ سامان، کھٮ۪وان۔ أمِس ٲس یِہوٚے زندگی۔ أمِس اوس زونمُتُے ہُہ کیٛاہ گوٚو، اصوٗل کیٛاہ گوٚو، خۄدا کیٛاہ گوٚو، رسوٗل کیٛاہ گوٚو۔ اَکہِ دۄہ چھُ فیملیا اَکھ، یِم درٛاے چکرس نایہِ منٛز۔ یِمن پھٔٹ ناو، یانۍ ناو پھٔٹٕکھ تہٕ اَتھ فیملی منٛز چھِ بچہٕ زٕ، مول تہٕ موج۔ زٕ بچہٕ تہٕ مول، یِم پھٔٹۍ اَنٛد تہٕ موج بچے۔ کتھ تانۍ پچہِ دیُت أمۍ اَتھٕ، أمۍ پچہِ واتنٲو أتھۍ جزیٖرس نِش۔ یُتھُے وۄنۍ جزیٖرس منٛز ژاے، اَتہِ وٕچھن مٮ۪وٕ وٮ۪وٕ، مگر اکھ وحشی جانورا اِستادٕ۔ اِنسان، جوان مگر وحشی۔ یہِ وحشی آو أمِس ڈنٛڈٕ ہٮ۪تھ برونٛہہ کُن۔ یہِ خاتوٗن چھےٚ ودان۔ أمِس أچھ منٛز اوٚش۔ مےٚ چھُ خاندار گُزریومُت وٕنی۔ سُہ پھوٚٹ آبس، بچہٕ پھٔٹِم آبس، ژٕ آکھ یِتھ پٲٹھۍ؟ دوٚپنس، مےٚ چھَنہٕ پَے کِہیٖنۍ۔ یہِ آو بیٚیہِ برونٛہہ کُن۔ أمۍ خاتوٗنہِ ووٚننس، دوٚپنس، ہے، أمۍ ووٚننس أمۍ جوانن، ژٕ کیٛازِ چھکھ ودان؟ ژٕ کیٛازِ چھکھ ودان؟ ژٕ چھکھ مےٚ کھۄژان؟ خاتوٗن ووٚنُس، نا، ژٕ کُس چھُکھ تیوٗتاہ بہٕ کھۄژے ژےٚ؟ ژٕ کُس چھُکھ تیوٗتاہ بہٕ کھۄژے ژےٚ؟ بہٕ ہا چھَس ہُمِس کھۄژان یُس وٕچھان چھُ۔ جوان گوٚو فِکرن یہِ وحشی، أمۍ اوس یہِ ناوٕے بوٗزمُت زانٛہہ بیٚیہِ تہِ چھُ کانٛہہ۔ أمِس ما ٲس نظر خۄدایَس کُن زٕہٕنۍ؟ أمِس کۄس کُن ٲس نظر؟ پانَس کُن۔ کُس؟ سُہ چھُ اکھ، تٔمِس وَنان خۄدا۔ تٔمِس چھُ یہِ سورُے پٲدٕ کوٚرمُت، بیٚیہِ چھُ سُہ 24 گٲنٛٹہٕ وٕچھان۔ اچھا، یہِ گوٚو جوانَس دِلَس تٔرِتھ یہِ کَتھ۔ تیٚلہِ آسہِ تٔمۍ تَنہٕ پٮ۪ٹھ وٕچھمُت سورُے، یہِ مےٚ آز تام کوٚر ییٚتہِ، یِم مےٚ آز تام یہِ کیٛاہ مٲرۍ، تٔمۍ آسہِ وٕچھمُت۔ أمۍ خاتوٗنہِ ووٚننَس، آ۔ أمِس جوانَس گٔے دِلَس تٔرِتھ یہِ کَتھ۔ کیٛازِ شٲعر چھِ وَنان، دل سے جو بات نکلتی ہے اثر رکھتی ہے، پر نہیں طاقتِ پرواز مگر رکھتی ہے۔ یۄس یہِ دِل منٛز کَتھ نیرِ، تَتھ چھُ اثر منٛز موٗجوٗد۔ تَتھ چھِنہٕ پَر آسان سۄ وُڑِ سۄ کَتھ، مگر وُڑنُک طاقت چھُس منٛز آسان۔ جوانَس آو اوٚش بُکہٕ، ووٚتھ تہٕ ژوٚل۔ ہے، ژٕ وَن بَلا، مےٚ چھِ ییٖتۍ گۄناہ کٔرۍمٕتۍ۔ سُہ اوسُم وٕچھان، أمِس گوٚو سٮ۪ٹھاہ أنٛدرۍ کِنۍ پھُٹ، پھُٹنَس چھُ مۄل۔ یوٗت اِنسان پھُٹہِ، تیوٗت چھُ خۄداے سُنٛد محبوٗب گژھان۔ یوٗت اِنسان وَنہِ نہ، بہٕ چھُس، بیٚیہِ چھا کانٛہہ؟ بہٕ چھُس فِٹ، بہٕ گوس نیکو منٛز۔ مےٚ برابر چھُنہٕ کٕہٕنۍ، أسۍ گٔے خاندٲنۍ، اَسہِ ما پوشہِ کانٛہہ، أسۍ ما لگو اَتھ؟ یہِ چھُ خۄدایَس کھران یہِ نفر۔ یُس دَپہِ، بہٕ چھُسٕے نہٕ کینٛہہ، یہِ چھُ خۄدایَس ٹوٹھ۔ جوان ژوٚل اَمہِ جزیٖرٕ منٛزَے ژوٚل، أکِس ریگِستانَس منٛز بیوٗٹھ تہٕ وَدان۔ خوفِ خۄدایَس منٛز وَدان۔ اوٚش دارِ دارِ وَسان، ٹھینٛچہِ وَسان۔ اَپٲرۍ درٛاو کرسچنن ہُنٛد، یِمن عیٖسٲیَن ہُنٛد راہب اکھ، اکھ بوٚڑ بارٕ یہِ، اکھ بوٚڑ بارٕ پادٕرۍ، عٲلِم یِہُنٛد مُجتہِد۔ أمۍ پرٛزنوو یہِ جوان۔ دوٚپُس، "ہے، ژٕ چھُکھ نا سُے یُس ہُتھ جایہِ اوس آسان، ہُتھ ریگِستانس منٛز، اتھ جزیٖرس منٛز؟ ہے، ژٕ چھُکھ سُہ گۄناہ گار۔" دوٚپُس، "بہٕ چھُس سُہ گۄناہ گار، بہٕ چھُس خطا کار۔ مےٚ دوٚپ، ژےٚ چھُے نہٕ کِہیٖنۍ روٗدمُت، یہِ کیٛاہ دٔلیٖل، ژےٚ مۄکلیومُت چھُکھ؟" مےٚ کٔرۍ خۄدا، مےٚ کٔرۍ خطا۔ أمۍ راہبن ووٚننس، توتہِ بخشُے نہٕ خۄداے۔ وٕچھ مےٚ کُن، نظر کوکُن چھَس؟ وٕچھ مےٚ کُن۔ بہٕ گوس سُہ، مےٚ چھِ تیٖژ عبادت کٔرمٕژ۔ دَپان، أمۍ ٲس تہِ کٔرمٕژ عبادت، أمۍ راہبن تیٖژاہ پننہِ زندگی منٛز۔ خۄدایَن اوس اوٚبرٕ لنٛگا اکھ ہیٚرِ تھوٚمُت، اوس تٔمِس سایہِ پکان پٮ۪ٹھۍ پٮ۪ٹھۍ۔ یپٲرۍ یہِ راہب گژھِ ہا، یہِ اوٚبُر اوس سایہِ کران۔ مےٚ چھُ اوٚبُر سایہِ کران، میٲنِس عبادتس چھُ، مےٚ چھِ عبادت کٔرمٕژٕے تیٖژاہ۔ ییٚلہِ تہِ تُہۍ وٕچھِو نا کٲنٛسہِ ہٕنٛزِ زبٲنۍ منٛز یہِ بہٕ، مےٚ چھُ سَکھ، مےٚ چھُ مےٚ، مےٚ چھُ مےٚ، بہٕ، بہٕ، مےٚ، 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 أمِس چھُنہٕ کانٛہہ چانس ہدایت گژھنُک۔ یہِ مےٚ مہٕ کر ژٕ، ژٕ چھُکھ نہٕ کِہیٖنۍ۔ سورُے چھُ خۄدا، سورُے چھُ سُہ، بہٕ چھُنہٕ کِہیٖنۍ۔ راہبن ووٚنُس، مےٚ کٔر عبادت ییٖژاہ، خۄداین دیُتنم یوٗتاہ بوٚڑ اجر، ژٕ گوٚو گۄناہ گار، وۄنۍ اگر خۄداے بخشی تٔمۍ سٕنٛدِ رستہٕ گٔے میٲنۍ چپٕنۍ، تُل توتہِ بخشی، خبر خۄدا ما بخشی اَمے سۭتۍ۔ تُلنووُن چپٕنۍ پتہٕ پتہٕ۔ دۄنوَے کھٔتۍ أکسٕے پٹرِ۔ ییٚلہِ پکان چھِ، اوٚبرٕ لنگ چھُ ہے ساے کران۔ أکِس چھُ پننِس عبادتس پٮ۪ٹھ ناز، بہٕ چھُس تہٕ بیٚیہِ چھا کانٛہہ۔ بیٚکِس چھُ پننٮ۪ن گۄناہن پٮ۪ٹھ پشیمٲنی، دپان، بہٕ چھُس گۄناہ گار، مےٚ کیٛاہ گوٚو، بہٕ چھُس خطا کار، بہٕ چھُس عصیان۔ دۄنوَے چھِ پکان۔ وۄنۍ ییٚلہِ بُتھِ دُووٚت آو، راہبس چھُ یپٲرۍ گژھُن، وحشی جوانس چھُ یپٲرۍ گژھُن۔ أمۍ راہبن ووٚن أمِس جوانس، ولہٕ دِ وۄنۍ چپٕنۍ یوٗرۍ، توتہِ بخشُن یہِ گۄژھ دفعہ، توتہِ بخشُن یہِ خۄداین۔ راہب درٛاو، ہیٚرِ یُس اوٚبرٕ لنگ چھُنہ، أمۍ پھِر موڑ یوکُن۔ أمۍ پھِر موڑ یوکُن۔ أمۍ کٔمِس لوگ وۄنۍ ساے کرُن؟ جوانس۔ امام زین العابدین علیہ السلامن درٛٲو أتی یہِ کتھ۔ صحابیو ووٚنُس، یا امام، امہِ پتہٕ کیٛاہ گوٚو؟ دوٚپُس، امہِ پتہٕ ؤنِو وۄنۍ تُہی۔ امہِ پتہٕ ؤنِو تُہی۔ ہُمِس گوٚو عبادتن پٮ۪ٹھ فخر، ناز، بہٕ چھُس تہٕ بیٚیہِ چھا کانٛہہ؟ ییٚمِس گوٚو گۄناہن پٮ۪ٹھ پشیمٲنی۔ ہُہ اوس پننِس پانس وٕچھان، خۄدایس اوس نہٕ وٕچھان، ییٚمِس آو امہِ پتہٕ خۄدہٕے یوتن اتھِ۔ چھا صحیح کتھ؟ یہِ چھُ اہم مسلہٕ، خدا بینی، خود فراموشی۔ خۄدایی وٕچھُن، پنُن پان نہٕ وٕچھُن کِہیٖنۍ۔ ییٚمِس انسانس منٛز یہِ دوٚیِم صفت آسہِ، سُے چھُ برونٛہہ پکان۔ دپان، نجف اشرفس منٛز اوس اکھ عاشق اکھ روزان، اکھ مومن اکھ روزان۔ أمۍ اوس أمۍ مومنن ہمیشہِ عہدٕ کوٚرمُت، یہِ اوس أتی نجفس امیر المومنین سٕنٛدِس روضس نیٚبرٕ کنہِ روزان۔ یہِ اوس دپان، ییٚلہِ تہِ بہٕ صُبحٲے نٮ۪مازِ خٲطرٕ وۄتھٕ، مےٚ گژھِ گۄڈٕنِچ نظر پیٚنۍ کوکُن؟ گُنبدس کُن۔ پتہٕ آسہٕ بہٕ سلام کران اتھ گُنبدس۔ أمۍ اوس عہدے کوٚرمُت۔ أمِس وٲتۍ 10-15 ؤری یی کران۔ درٛایو نٮ۪مازِ خٲطرٕ وضوٗ کران، نظر کوکُن پیٚیَس؟ گُنبدس کُن۔ کران، السلام علیکم امیر المومنین، ژایو مسجد۔ اکہِ دۄہ ووٚتھ یہِ ژیٖرۍ نیٚنٛدرِ۔ جلدی جلدی، مگر أمِس چھُ وٲجِب غسل تہِ کرنَے، وضوٗ تہِ کرنَے۔ اَمہِ دۄہ ترٛٲوٕن گُنبدس کُن نظر۔ پانہ ژٕ کوٗتاہ ذلیل چھُکھ، کوٗتاہ ذلیل چھُکھ، وۄنۍ کَمہِ بُتھِ وٕچھکھ اَتھ گُنبدس کُن؟ آز گٔے نٮ۪ماز تہِ قضا، آز ووٚتھُکھ ژیٖرۍ، وۄنۍ کَمہِ بُتھِ وٕچھکھ اَتھ گُنبدس کُن؟ شوٚنٛگ تہٕ راتھ کیُتھ وٕچھُن خواب امیر المومنین علیہ السلام۔ دوٚپُس، امیر المومنین فرمونس، آز کوٚرُکھ مےٚ ژٕ قبوٗل۔ تَنہٕ پٮ۪ٹھ اوسُس نہٕ ژٕ قبوٗل کران، مےٚ کوٚرمَکھ نہٕ تَنہٕ پٮ۪ٹھ ژٕ قبوٗل کینٛہہ، آز کوٚر مےٚ ژٕ قبوٗل۔ دوٚپُس، مولا، کیٛازِ؟ آز گٔے مےٚ مِس، مےٚ ہیوٚک نہٕ چٲنِس گُنبدس کُن وٕچھِتھ سلام ژےٚ کٔرِتھ۔ دوٚپُس، یُس ژٕ آز پشیمان گوٚکھ نا، مےٚ گوٚکھ ژٕ ٹوٹھ آز۔ تَنہٕ پٮ۪ٹھ اوسُے فخر، بہٕ چھُس پرٛٮ۪تھ دۄہ سلام کران، مےٚ گژھِ نہٕ زٕہٕنۍ تہِ مِس گژھٕنۍ، مےٚ چھُ عادت۔ أسۍ چھِنہ یی کران پننہِ جایہِ تہِ، مےٚ چھُ پانس عادت، مےٚ گژھِ نہٕ اکہِ لٹہِ تہِ یہِ مِس گژھُن۔ تھٮ۪کھ کتھ پٮ۪ٹھ؟ تھٮ۪کھ کتھ پٮ۪ٹھ؟ خۄدایس چھے یہِ تھٮ۪کھ کھران۔ امہِ کھۄتہٕ چھُ خۄدایس پشیمٲنی پسند، ییٚلہِ ژٕ پننِس اتھ پٮ۪ٹھ کیٛاہ گژھکھ؟ پشیمان گژھکھ۔ توے چھُ دعایہِ کُمیلس منٛز تہِ مولایہِ کاینات امیر المومنین علیہ السلام فرماوان، دپان چھُنہ، "وتجرأت بجہلی"، مےٚ کٔر جُرأت گۄناہن ہٕنٛز، چونکہ بہٕ اوسُس جٲہِل، پنٕنۍ جہلن کرنووُس گۄناہ۔ امیر المومنین چھُ اورے اَسہِ وٲڈ دِوان، یِتھ پٲٹھۍ کٔرِو دُعا۔ یہِ چھَنہٕ پَیی علی کرِ نہٕ گۄناہ۔ "وتجرأت بجہلی"، مےٚ کوٚر گۄناہ۔ تتھ عبادتس چھُ خۄداے ناو۔ مےٚ ؤنۍ زٕے صفات آز، پگاہ وَنہٕ بیٚیہِ زٕ صفات۔ تِم زٕ چیٖز یِم انسانس رُشد کرناون، برونٛہہ پکناون۔ گۄڈٕنیُک چیٖز گٔے دِلہٕ سۭتۍ نیکی ہُنٛد، بدی ہٕنٛز نفرت۔ دوٚیِم چیٖز خۄدا بینی، خود فراموشی۔ ییٚمِس تہِ انسانس منٛز یِم زٕ خصلت آسن، أمِس چھِ چانسز ہدایتٕکۍ، یہِ لبہِ ہدایت۔ خۄدایا، واسطہٕ چھی امیٖرِ ہدایت سُنٛد، واسطہٕ چھی امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد۔ اگر اسہِ سانہِ دٔسۍ خطا یِوان چھِ، گۄناہ یِوان چھِ، عصیان یِوان چھِ، بپاسہِ امیر المومنین سانٮ۪ن گۄناہن گُذران، بپاسہِ امیر المومنین سانٮ۪ن گۄناہن غفران، عذابِ قبر نِش امان، فشارِ قبر نِش کرتہٕ آزاد۔ کۭتیاہ بیمار چھِ مسلسل التماس کران، واسطہٕ چھی علی اصغر سٕنٛدِ عظمتُک، خداوندا، یِہنٛدٮ۪ن دادٮ۪ن کر تہٕ دوا۔ سانٮ۪ن بیمارن کر تہٕ شفا۔ خداوندا، اسہِ سارنٕے ہٕنٛدٮ۪ن امواتن تہٕ اسلافن کر بخشش تہٕ رحمت نصیب۔ بے اولاد ماجو چھُ التماس کوٚرمُت۔ اولاد دٲدِس منٛز یِم مبتلا چھِ، یِہنٛزٕ کۄچھِ خٲلی چھِ، واسطہٕ چھُ شُرِتِس علی اصغر سٕنٛدِ عظمتُک، تٔمۍ سٕنٛدِ بجرُک تہٕ تھزرُک اولادِ صالح کرتکھ نصیب۔ حضرت مختار، حضرت مختار گوٚو سُہ، ییٚمۍ قاتلانِ ابا عبداللہ، امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ قٲتِل تہہ تیب کٔرۍ۔ کربلا پتہٕ ہیوٚتُن کربلہُک قصاص۔ کربلا پتہٕ ہیوٚتُن کربلہُک انتقام۔ سٲری مٲرِکھ۔ مختار سٕنٛدِس اَتھ منٛز اوس اکھ، تٔمِس اوس ناو منہال۔ منہال تہِ اوس أمِس أتی پننیو منٛزٕے اکھ، حضرت مختارس۔ منہالن کوٚر اکہِ دۄہ خواہش اکھ، چونکہ حضرت مختار سُنٛد دارالخلافہ کتہِ اوس؟ کوفہ، کوفہس منٛز۔ منہالن کٔر خواہش، دوٚپُس، میانہِ امیر مختار، مےٚ چھُ دِل یژھان بہٕ گژھٕ ہا وۄنۍ زیارتس مدیٖنہٕ کُن، تتہِ کرٕ ہا دیٖدار پننِس امامس حضرت امام زین ال، کیازِ کہِ اسہِ چھِ یہِ پاے، کربلا پتہٕ روٗدۍ سید الساجدین امام زین العابدین 40 ؤرین یا 38 ؤرین زندٕ۔ کربلا پتہٕ کوٚر بوٚڑ جہادا اکھ سید الساجدین امام زین العابدین کربلا پتہٕ۔ مختارن دوٚپ، کیازِ نہٕ؟ یہِ چھِ بٔڑ خۄش قسمتی، ژٕ گژھکھ میٲنِس تہٕ پننِس وقتہٕ کِس امامس دیٖدارس۔ حضرت مختارن کوٚر حُکم کہِ بہتریٖن کھۄتہٕ بہتریٖن گُر کٔرِو آمادٕ۔ بہتریٖن گُر آو آمادٕ کرنہٕ۔ منہال کھوٚت اتھ گُرِس پٮ۪ٹھ۔ دوٚپُن، بہتریٖن آزوقہٕ دِیِو سۭتۍ۔ آزوقہ چھِ وَنان تَتھ چیٖزَس یُس وَتہِ منٛز کھٮ۪ن چٮ۪نَس سۭتۍ، کھٮ۪ن چٮ۪ن نہ وَتہِ، کھٮ۪ن چٮ۪ن دِیِوس سۭتۍ۔ بہٕ وَنہٕ تیُتُے۔ بہتریٖن کھٮ۪ن چٮ۪ن آس سۭتۍ۔ درٛاو منہال گُرِس پٮ۪ٹھ تہٕ گوٚو۔ کینٛہہ دۄہ چھِ لگٲنی کوٗفہ پٮ۪ٹھٕ مدیٖنہ۔ یُتھُے ووت، پرٛژھُن، دوٚپُن، بیمارِ کربلا، سید الساجدین، حضرت امام زین العابدین سُنٛد گرٕ کتہِ؟ دوٚپُن، أکیٛاہ ہُہ گرٕ چھُ۔ کوٚرُن اتھ دروازس دکل باب، اتہِ منٛز اوس دروازٕ امام سجاد علیہ الصلوۃ والسلام۔ وۄنۍ کربلا چھُ گٔمتِس واریاہ کال گوٚمُت، کربلا پتہٕ چھُ یِوان کانٛہہ واریاہ کٲلۍ۔ بیمارِ کربلا ووٚتھُس منہال، دوٚپُس، بہٕ چھُس منہال۔ دوٚپُس، منہال ٹھیٖک، صحت چھا ٹھیٖک، مختار چھا ٹھیٖک؟ دوٚپُس، آ، مختار تہِ چھُ ٹھیٖک۔ دوٚپُس، مختارس ؤنۍ زِ امام سجادن ؤنۍ سلام۔ سلام ؤنۍ امام سجادن۔ بیٚیہِ ؤنۍ زِ اکھ کتھ حضرت مختارس، دوٚپُس، مٲرِتھ ہاکھٕ امام حسین قٲتل۔ یہِ کتھ ؤنۍ زِ حضرت مختار۔ جناب، سلام تہِ ونس، یہِ تہِ ونس۔ بیٚیہِ ؤنۍ زٮ۪س اکھ کتھ، مختارس ؤنۍ زِ، دٔپۍزٮ۪س، ہرمل چھا وُنہِ زِندَے؟ ہرمل چھا وُنہِ زِندَے؟ منہالن ووٚننس، یا امام، یہِ ہرملا کُس چھُ، ییٚمۍ سُنٛد تُہۍ تذکر کران چھِو، یہِ کُس چھُ؟ دوٚپنس، ہرملا چھُ سُہ، ییٚمۍ پننہِ زہر بٔرتہِ ترٛشاکل تیٖرٕ سۭتۍ علی اصغر علیہ الصلوۃ والسلام شہید کوٚر۔ مختارس ؤنۍ زِ، دٔپۍزٮ۪س، ہرمل چھا وُنہِ زِندَے؟ مےٚ چھَنہٕ پَے ہرملن کیٛاہ غضبہ کوٚر تٔمِس شُرِس معصوٗمس سۭتۍ۔ علی اصغرٕنۍ موج اُمہِ رباب وُنہِ چھَنہٕ سایس تل مانان بِہُن، وُنہِ چھَنہٕ شہجارس تل بیٚہوان۔ اگر اُمہِ ربابس تُرٕنۍ ترٛیش دِمو، وُنہِ چھَنہٕ مانان تُرٕنۍ ترٛیش چیٚنۍ۔ بلکہِ ییٚلہِ تہِ تُرنِس آبس کُن یا ٹھنڈٕ ترٛیشہِ کُن نظر کرِ، یاد چھُ پٮ۪وان سُہ شُریوت ترٛیشُک اوٚت، ییٚمِس نہٕ مُسلمانو ترٛیش تہِ دِژ کِہیٖنۍ۔ دپان حض منہال گوٚو پریشان، یِتھے پٲٹھۍ پھیُر واپس۔ امامن دوٚپُس، منہال، ژٕ بیٚہہ توتہِ۔ دوٚپنس، مولا، نہ، وۄنۍ بیٚہمے نہٕ بہٕ ییٚتہِ، مےٚ لوٚگ نہٕ قرار وۄنۍ ییٚتہِ کینٛہہ۔ حضرت امامن ووٚنُس، توتہِ بیٚہہ۔ دوٚپنَس، نہ، بہٕ نیرٕ یِتھَے پٲٹھۍ واپس۔ یِتھَے پٲٹھۍ درٛاو منہال واپس، ووت حضرت مختارس نِش۔ مختار ووٚنُس، منہال، ژٕ گٔیوکھ زیارتس بیمارِ کربلاہس، امام سجادس، ژٕ کیٛازِ آکھ واپس؟ أمۍ وٕچھ منہال سٕنٛز أچھ وۄزجہِ، منہالس سٮ۪کھ مستس منٛز بنٛد گٔمٕژ۔ منہال، ژٕ کِتھ پٲٹھۍ آکھ واپس؟ دوٚپنس، مختار، سۄ خبرا ونے جگر ژھیٚنہِ۔ دوٚپُس، وَن کیٛاہ چھُ وَنُن، جلدی وَن۔ اِمامَن کُس پیغام ووٚن مےٚ، وَن۔ دوٚپُس، مۄختار، ژٕ وَس تختہٕ پٮ۪ٹھ بۄن اَدٕ وَنے۔ تختہٕ پٮ۪ٹھ وَس بۄن اَدٕ وَنے۔ حضرت مۄختار ووٚتھ تختہٕ پٮ۪ٹھ بۄن۔ منہال ووٚنُس، مۄختار، بیمار اِمامَن ؤنۍ سلام۔ مۄختارَن کوٚر وعلیکم السلام۔ دوٚپُس، بیٚیہِ ووٚننے، ہرمل چھا وُنہِ زِندَے؟ ہرمل چھا وُنہِ زِندَے؟ علی اصغرٕنۍ موج چھے نہٕ وُنہِ بیٚہوان سایس تل۔ علی اصغرٕنۍ موج چھنہٕ وُنہِ تُرٕنۍ ترٛیش مانان چیٚنۍ۔ حضرت مۄختار گوٚو پریشان، حُکُم کوٚرُن، ہرملا رٔٹوُن۔ جاے نماز بِچھٲوٕن۔ نماز زٕ رکعت پرن، نیٚبرٕ کِنۍ گوٚو آلو، مۄختار، ہرمل اوٚن رٔٹِتھ۔ بنٛد زٕ اتھٕ۔ ہرملا آو اننہٕ حضرت مۄختارس برونٛہہ کنہِ۔ مۄختار کھوٚت تختس پٮ۪ٹھ، دوٚپنس، ہرمل، مےٚ وَن، ژےٚ کیٛاہ غضبہ کوٚرُتھ تٔمِس شُرِس سۭتۍ؟ تٔمۍ سٕنٛز ماجہِ چھُے نہٕ وُنہِ مُشان علی اصغر۔ تٔمِس بچہِ شُرِس ماجہِ چھُے نہٕ وُنہِ مَشان علی اصغر۔ سُہ أمِس اگر غذا برونٛہہ کُن اَنان، تٔمِس چھُ پٮ۪وان تَمہِ وِزِ تہِ علی اصغرٕے یاد۔ سۄ شۄنٛگہِ تہٕ علی اصغرٕے پیٚیَس یاد، تھوٚد وۄتھِ تہٕ علی اصغر پیٚیَس۔ چھُنہٕ مۄختار کینٛہہ، حضرت ہرملا چھُنہٕ واپس جواب کِہیٖنۍ دِوان۔ دوٚپُس، ہرملا وَن، ژٕ وَنکھ بہٕ مارَتھ، ژٕ وَنکھ بہٕ۔ ہرمل ووٚتھُس، دوٚپنَس، مۄختار، ژےٚ چھَتھا نہٕ گاڈ وٕچھمٕژ؟ ہرملا، یہِ کیٛاہ ووٚنُتھ؟ علی اصغرس کیٛاہ ووٚنُتھ؟ وٕچھمٕژ، ییٚلہِ گاڈ سمندر پٮ۪ٹھ بوٚٹھ چھِ کھالان، گۄڈٕ چھَسس ژھرٛٹھ دِوان۔ گۄڈٕ چھَس ژھرٛٹھ دِوان۔ پتہٕ ییٚلہِ کینٛہہ وقتا گژھِ سمندر پٮ۪ٹھ ہیوٚر کھٲلمٕتِس، پتہٕ چھےٚ یہِ گاڈ تھوٚد وۄتھان، پتھر پٮ۪وان۔ پتہٕ چھےٚ یہِ گاڈ چونٛٹھ مٕژراوان تہٕ مران۔ مۄختار، مۄختار، ییٚلہِ مےٚ تیٖر لٲے نا علی اصغرس، ییٚلہِ مےٚ تیٖر لٲے نا علی اصغرس، یِمے ترٛےٚ ہاب گٔے علی اصغرس۔ مۄختار کیٛاہ وَنَے؟ میٲنِس تیٖرَس اوس وزن علی اصغر نہِ وزنہٕ کھۄتہٕ زیادٕ۔ تٔمِس شُرِس اوس نہٕ تیوٗت وزن، یوٗتاہ میٲنِس تیٖرَس اوس گۄڈٕ۔ مگر علی اصغرس ییٚلہِ مےٚ تیٖر لوے، یِمے ترٛےٚ حالت گٔے علی اصغرس۔ گۄڈٕ یہِ تٔمِس ژھرٛٹھ۔ امام حسینِ بدرس خٲطرٕ۔ اَمہِ پتہٕ کیٛاہ کوٚرُن؟ اَمہِ پتہٕ اوس علی اصغر تھوٚد وۄتھان، پتھر پٮ۪وان۔ تَمہِ پتہٕ مُژروو دہان علی اصغرن۔ گویا اعلان کوٚرُن کہِ بابا، بہٕ درٛاسے تریشہِ ہوٚتُے، مےٚ نہ چیٚیے نہٕ تریش۔ مےٚ چیٚیے نہٕ تریش، مےٚ دِژٕکھ نہٕ تریش۔ تَوَے اوسُس نا وقتِ رۄخصت ہٮ۪تھ وَنان علی اصغرس، علی اصغرا، ژٕ ہا گژھہم شہیٖد، شہیٖد گٔژھِتھ واتکھ پننہِ دٮ۪دِ فاطمہ زہراہس نِش۔ سۄ وَنی، اصغر گوٚبریا، ماجہِ ہے چھُے کنگو کوٚرمُت، ماجہِ ہے چھِنَے نٔوۍ پَلو لٲگمٕتۍ، ماجہِ ہے چھِنَے لۄکٕٹۍ لۄکٕٹۍ گَجہِ ہنا گٔنٛڈمٕژ، ماجہِ چھِنَے نٔرۍ ؤٹِتھ تھٲومٕتۍ۔ کیٛازِ موج ما ہیٚکہِ مہراز قاسم پٲٹھۍ پوٗرِتھ تہٕ شیٖرِتھ؟ یہِ ما ہیٚکہِ علی اکبرن پٲٹھۍ پوٗرِتھ تہٕ شیٖرِتھ؟ مگر خبر تَتہِ ما وَنی دٮ۪د۔ دٮ۪د ما وَنی، اصغر گوٚبریا، ماجہِ کیوں چھُے نہٕ بُتھ چھوٚلمُت؟ گوٚبرا، بُتھ کیٛازِ چھوٚلے نہٕ؟ گوٚبرا، بُتھ کوٚنہٕ چھوٚلے نہٕ؟ اصغر گوٚبریا۔ پننہِ دٮ۪دِ ؤنۍزِ، فاطمہ زہراہس ؤنۍزِ تَتہِ۔ تہٕ دٮ۪دی، اَسہِ نَے اوسُے نہٕ کربلاہس منٛز چیوٚن تہِ پیوٚو آب۔ اُمتن ہے کوٚر اَسہِ پٮ۪ٹھ آب بنٛد۔ مُسلمانو کوٚر آب بنٛد۔ اَسہِ دیُت نہٕ چٮ۪نہٕ خٲطرٕ تہِ آب کِہیٖنۍ۔ پتہٕ آسٮ۪س دٮ۪دِ ووٚنمُت، علی اصغر گوٚبرِ، ییٚلہِ شہیٖد گژھکھ، پتہٕ واتکھ پننِس بٔڑِ بابس امیر المومنینس ساقی کوثرس نِش، سُہ ونی، اصغر گوٚبریا، تریش چکھا؟ ژٕے تریشہِ ہوٚتُے اوس۔ اصغر گوٚبریا، تریش چکھا؟ علی اصغر، ہے یُتھ نا تریش چکھ، یُتھ نا ساقی کوثرس نِش تریش چکھ، یُتھ نا حوضِ کوثرس پٮ۪ٹھ تریش چکھ۔ بٔڑِ بابس ہا کٔرۍ زِ لۄکٕٹۍ لۄکٕٹۍ اَتھٕ۔ دَپس، بٔڑِ بابا، بہٕ نہ چَمَے نہٕ تریش، بٔڑِ بابا۔ بٔڑِ بابا، بہٕ نہ چَمَے نہٕ تریش۔ اگر بٔڑِ بابن ووٚنُے، اصغر گوٚبرا، ژٕ کیوں چکھ نہٕ تریش؟ دَپس، بٔڑِ بابا، مےٚ حض چھے وُنہِ سکیٖنہٕ تریش نہٕ پیش کران۔ درٛاو امام حسین، علی اصغر گوٚو شہیٖد۔ حلقس آس تیٖر۔ امام حسین ونان اُمہِ ربابس، رباب، یہِ اَڑٕ پھوٚل گۄلاب چھُ قبرِ منٛز ساوُن۔ یہِ اَڑٕ پھوٚل گۄلاب ساوُن قبرِ منٛز، مگر یا کھنَے بہٕ قبر، ژٕ ساوُن علی اصغر، نتہٕ کھن ژٕ قبر، بہٕ ساونَے علی اصغر۔ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ علی اصغر سٲوِتھ، مےٚ چھُ کمر پھُٹمُت، مےٚ چھُ کمرس خم گوٚمُت۔ امام حسین درٛاو، شمشیر کٔڑٕن نالہٕ، لۄکٹٕے مۄکٹٕے قبرِ ہنا کھٔنِن، علی اصغرُن نوزُک بدن ترٛووُن قبرِ منٛز۔ تاپہٕ تہٕ سٮ۪کھ، علی اصغرُن نوزُک بدن۔ دوٚپُن اَمہِ ربابس، رباب ترٛاوُس سٮ۪کھ وۄنۍ وارٕ وارٕ۔ آ، یہِ پوٚترٕ موج کیٛاہ کرِ؟ یہِ پوٚترٕ موج کیٛاہ کرِ؟ کِتھ پٲٹھۍ ترٛایہِ سٮ۪کھ؟ زانہِ سۄ موج، ییٚمِس اَڑٕ پھوٚل گۄلاب رٔوۍ۔ زانہِ سۄ موج، ییٚمِس اَڑٕ پھوٚل گۄلاب رٔوۍ۔ أمۍ ماجہِ کیٛاہ کوٚر؟ علی اصغرنِس بدنس پٮ۪ٹھ ترٛٲوٕن سٮ۪کھ۔ سٮ۪کھ ترٛٲونس کھۄرن پٮ۪ٹھ، سٮ۪کھ ترٛٲونس سیٖنن پٮ۪ٹھ۔ وۄنۍ ییٚلہِ پوٚترٕ موج ہوٚٹِس تام وٲژ، تھوٚد ؤژھ، دوٚپنس، آو زٔمیٖنا، تٔمۍ ہٕنٛدۍ پٲٹھۍ نہ چھِ زانان، رَسہٕ رَسہٕ اَلہٕ نِشانہٕ، چھۄکھ چھُس یَس ما بہارو۔ مگر کیٛاہ کران مظلوٗمِ کربلا؟ اَدٕ اِمام۔